اکھ چھِ آسان ژٔنٛدٕروار، بیٚیہِ چھِ آسان برٛٮ۪سوار۔ مسلم شریفُک حدیث۔ اکھ چھِ آسان ہفتس منٛز ژٔنٛدٕروار، بیٚیہِ کیٛاہ چھِ آسان؟ دۄن دۄہن چھِ کھسان چٲنۍ تہٕ میٲنۍ نامہ اعمال کوٚت؟ رۄبس نِش۔ تتہِ چھِ نظرہ یِوان نامہ اعمالس ترٛاونہٕ۔ رۄب چھُکھ دپان، گٔژھِو سارنٕے میانٮ۪ن بندن نِیِو بشارت۔ دپُکھ، مغفرت کوٚروٕ پروردگار۔ گژھکھ نا حض یتھ جماعتس مہربان؟ از چھے برٛٮ۪سوار۔ أسۍ چھِ یہِ حدیث کران چٲنِس محبوب پیغمبر سُنٛد بیان صلی اللہ علیہ وسلم۔ جامع اہل حدیث لِورٕچہِ خطبہٕ ہیٚرِ پٮ۪ٹھ عرشہِ والہِ سون ونُن تہٕ بوزُن تھٲیزِ پننہِ دربارٕ قبوٗل۔ از برٛٮ۪سوارِ ہٕنٛدِ ییٚمہِ اجتماعٕکہِ وساطت کٔرزِ از سانٮ۪ن تمام گۄناہن مغفرت۔ گٔژھِو یِمن سارنٕے نِیِو بشارت۔ دٔپِوکھ، اللہ تعالیٰ ہن کوٚروٕ مغفرت، مگر دۄن نہٕ۔ مےٚ کُن تھٲیِو توجہ، دۄن نہٕ۔ اکھ گوٚو سُہ یُس شرک کرن وول، سُہ چھُنہٕ اسہِ نِش۔ وۄنۍ چھُ خۄش اہل حدیث، بہٕ چھُس نہٕ شرک کران کینٛہہ۔ وۄنۍ چھُ خۄش توحید پسند، بہٕ چھُس نہٕ شرک کران۔ مگر نہ، شرکہٕ بغٲر تہِ چھُ بیٛاکھ جماعت، یِمن نہٕ نہ برٛٮ۪سوارِ دۄہ مغفرت، نہ ژٔنٛدٕروارِ دۄہ مغفرت۔ کم سا؟ زٕ بٲے۔ عقیٖدٕ تہِ درست، منہج درست، نماز برابر، سخاوت برابر، ریش ترٛوومُت یَلہٕ، گۄڈو ہیوٚر تھوٚومُت یزار۔ اللہ اکبر۔ تکبیر تحریمہ تہِ کران برابر سنت مطابق، مگر پانہٕ ؤنۍ نہٕ کتھ کران، پانہٕ ؤنۍ دستار والان، پانہٕ ؤنۍ بے عزتی کران، پانہٕ ؤنۍ لڑٲے تہٕ جھگڑٕ ؤریو وادو پٮ۪ٹھ، پانہٕ ؤنۍ نہٕ أکِس اکھ سلام کران۔